دَشہِ عشقٕنۍ آستان گنجم چانہِ پژھے ہو، دَشہِ عشقٕنۍ آستان گنجم چانہِ پژھے ہو، حُسنٕکہِ پٔرِستان مو کر مےٚ لژھے ہو۔ روٗزٕس شبِ بیدار اَمہِ چانہِ پژھے ہو، روٗزٕس شبِ بیدار اَمہِ چانہِ پژھے ہو، گٔنٛزرٮ۪م نبہٕ چے تار کاژٕ زوٗنہِ اَژھے ہو۔ ہا مۄکھٕ خۄش دیٖدار مۄکھتہٕ چھکے دۄژھے ہو، مۄہرن کرے امار لال دِمے لژھے ہو۔ مُبارک، مُبارک، مُبارک لولہٕ والٮ۪ن عاشقن پوٗرٕ کٔشیٖرِ مُبارک کہِ ییٚمہِ دۄہُک انتظار اوس سٮ۪ٹھاہ لولہٕ والٮ۪ن کہِ کر آسہِ یہِ دۄہ، کر گژھِ اَمہِ دۄہُک اناؤنسمنٹ۔ یعنی میون اِشارٕ چھُ حضرت شاہ شمس فقیٖر رحمتہ اللہ علیہن ہُنٛد عرسِ مُبارک یی باضٲبطہٕ طور 26، 27 جوٗن کلشی پورہ خان صاحب ڈسٹرکٹ بڈگٲمِس اندر مناونہٕ، یعنی بروزِ بودوار تہٕ برٛٮ۪سوار یی یہِ دۄہ مناونہٕ۔ بودوار پٮ۪ٹھَے آسہِ اَتہِ شب خوٲنی، یعنی تلاوتِ کلام، نعت خوٲنی، درود خوٲنی، ذکر و اذکار ہٕنٛدۍ سلسلہٕ جٲری۔ اَمہِ مزید آسہِ محفلِ سماہُک تہِ انتظام، یعنی لولہٕ والٮ۪ن عاشقن چھِ یِوان دعوت دِنہٕ، یعنی کٔشیٖرِ ہٕنٛدِس کوٗنس کوٗنس منٛز ییٚتہِ تہِ کانٛہہ لولہٕ وول عاشق آسہِ، تٔمِس تام واتنہٕ یہِ پیغام، یُس پیاران آسہِ ہا کہِ کر آسہِ حضرت شاہ شمس فقیٖر رحمتہ اللہ علیہن ہُنٛد عرسِ مُبارک، أسۍ نِمو اَتھ دۄہس پٮ۪ٹھ تشریٖف تہٕ کر یی یہِ عرسِ مُبارک۔ انشاءاللہ الرحمن تِمن تام تہِ واتہِ یہِ پیغام، تِمن تام تہِ واتہِ یہِ خوشخبری، تِہُنٛد دِل تہِ گژھِ سٮ۪ٹھاہ خۄش۔ 26، 27 جوٗن، یعنی بروزِ بودوار تہٕ برٛٮ۪سوار، یی باضٲبطہٕ طور کلشی پورہ خان صاحب ڈسٹرکٹ بڈگٲمِس اندر حضرت شاہ شمس فقیٖر رحمتہ اللہ علیہن ہُنٛد عرسِ مُبارک باضٲبطہٕ طور مناونہٕ، بڑٕ عقیٖدت احترام سان مناونہٕ، یتھ منٛز کالہٕ پٮ۪ٹھَے آسہِ تلاوت کلام، درود خوٲنی، ذکر و اذکار، نعت خوٲنی، شب بیدٲری ہُنٛد سلسلہٕ جٲری۔ اَمہِ مزید آسہِ اَتہِ محفلِ سماہُک انتظام، یِم زن لولہٕ وٲلۍ پیاران آسن کہِ کر آسہِ شاہ شمس فقیٖر رحمتہ اللہ عرسِ مُبارک، تِمن چھِ یِہے گُزٲرِش کہِ تِم انن ضروٗری اتھ دۄہس پٮ۪ٹھ تشریٖف تہٕ گژھن فیض یاب۔ اتھ بابرکت محفلہِ منٛز، بابرکت مجلس منٛز انن تِم ضروٗری تشریٖف تہٕ گژھن فیض یاب۔ یہِ ٲس اکھ خوشخبری وٕنکیٚنس تۄہہِ تام واتناونٕچ کوٗشِش کٔر اَسہِ کہِ یہِ زن أزی گوٚو اناؤنسمنٹ شاہ شمس فقیٖر کلچرل اکیڈمی تھرو کہِ یعنی 26، 27 جوٗن، یِتھ کٔنۍ باضٲبطہٕ طور اوس باقیو ؤریو تہِ یِوان 19مہِ مناونہٕ حضرت شاہ شمس فقیٖر رحمتہ اللہ علیہن ہُنٛد عرسِ مُبارک، یعنی یِتھے کٔنۍ یی کٲشرِس یعنی ڈیٹ 19مہِ یی مناونہٕ باضٲبطہٕ طور کلشی پورہ خان صاحب ڈسٹرکٹ بڈگٲمِس اندر۔ لولہٕ وٲلۍ عاشق انن سٲری تشریٖف تہٕ گژھن فیض یاب۔ باقٕے دی اجازت، خدا حافظ۔